مےٚ چھُ ناو غلام محمد ترٛنکرو، بہٕ چھُس الصفا کالنی منٛز روزان اے ایس منٛز. مسلہٕ چھِ ییٚتہِ ییٚتہِ چھِ اَسہِ آبُک مسلہٕ، یہِ چھُو تُہۍ وٕچھان پانہٕ. اَسہِ کَتھ تاونَس منٛز چھِ آمٕتۍ ہٮ۪نہٕ حظ، مطلب ڈِپاٹمنٹن کٔر یہِ رول ڈِپاٹمنٹن وٕچھ حظ، یہِ چھُ بوڑ تۄہہِ لٔگِتھ، أمۍ چھِ یہِ ڈرین بَنٲومٕژ، مطلب اَتھ کٔر اَسہِ کَمپٕلین تہِ، تَمہِ پَتہٕ تہِ گٔے گٔے اَتھ بِل حظ. یِتھٕے پٲٹھۍ بَنٲوٕن زٔمیٖن نِش تھوٚد، آیہِ نہٕ اَسہِ کُنہِ ضوٚرَتھٕے. تِم چھِ پَنٕنِس کٔمِشنَس پَتہٕ، تِم چھِنہٕ مطلب یہِ سونٛچان کِہیٖنۍ. اگر یہِ کانٛہہ چیٖز اَسہِ بَنو یہِ گوٚژھ عوامَس اَمہِ سۭتۍ سہوٗلیت یِنۍ کِنہٕ نہ. یِتھٕے پٲٹھۍ چھِ زٔمیٖن نِش ترٛےٚ فُٹ بَنٲومٕژ ہُمیٚن تہِ ڈرین، مگر ضوٚرَتھ چھِنہٕ اَسہِ لَگان کہِ یِم چھِ صرف پَنٕنۍ پونٛسہٕ کَڑان. اللہ تعالیٰ بَچَن حظ، یہِ حظ چھِ گژھان اَسہِ دَسمبر پٮ۪ٹھ سِٹاٹ، برابر چھِ اَسہِ گژھان جوٗنَس تانۍ. أسۍ چھِ کَران اگر گورمٮ۪نٛٹٕے چھِ کُنہِ اَسہِ دِتَن ییٚمہِ عذاب نِش آزاد، اگر ہیٚکہِ کٔرِتھ، اگر نہٕ کٔرِتھ تیٚلہِ چھِ اَسہِ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ اَنان یہِ کَران پونٛسہٕ پانہٕ ؤنۍ لَڑایہِ کَران، ہُہ کَران یہِ کَران، بیٚیہِ چھِ ڈوزَر اَنان تہٕ کَران چھِ کہِ اگر گژھِ کینٛہہ، مگر ہٮ۪کان چھِنہٕ أسۍ گٔژھِتھ اَمہِ سۭتۍ کِہیٖنۍ، کانٛہہ فٲیدٕ نہٕ واتان. اَسہِ حظ چھِ واریاہ مُشکِلات آبٕکۍ، تیوٗتاہ مُشکِلات کَشمیٖر، أسۍ چھِ واریاہ مُشکِلات. کوٗتاہ ٹایم گوٚو تۄہہِ؟ اَسہِ گٔے لگ بگ 30-40 ؤری، 40 ؤری لگ بگ گٔے أسۍ، 40 ؤری پٮ۪ٹھ اَسہِ مُشکِلات واریاہ. تُہۍ کیٛاہ چھُو؟ اچھا، کیٛازِ دیُتوٕ تۄہہِ رِزاین؟ کیٛازِ کوٚر لوٗکو بہٕ تنٛگ کوٚر حظ، ییٚلہِ نہٕ کٲمٕے گٔے یورٕ، مےٚ دیُت رِزاین، پَتہٕ کیٛاہ کَرٕ بہٕ، پَنٕنۍ بَنان کُنہِ کامہِ خٲطرٕ، ییٚلہِ نہٕ مےٚ کٲنٛسہِ بوٗزِتھ تہِ مےٚ چھِنہٕ دَپان کِہیٖنۍ. کوٗتاہ ڈِپاٹمٮ۪نٛٹَس کانٛہہ تَنخواہ؟ مےٚ چھُنہٕ تَنخواہ ضوٚرَتھ، بہٕ وَسان لوٗکَن خٲطرٕ، مےٚ کیٛاہ تَنخواہ؟ بہٕ کیٛاہ چھِ تُہٕنٛز ڈِمانٛڈ حظ؟ میٛٲنۍ ڈِپاٹمٮ۪نٛٹٕچ بیڈمی، ڈی سی بیڈمی، اَسہِ کَر تٔمِس حال ییٚتہِ ایل جی صٲبَس مہربٲنی کَر تہٕ یَتھ دِ نظر، یہِ چھا حق وَنان کِنہٕ لَڑٲے خٲطرٕ چھِ تُہۍ گژھان؟ أمۍ واریاہ کوٚر مےٚ دَپان یِم لَڑٲے لَڑٲے پھَٹنہِ، مےٚ دوٚپ یارا گۄنا دیوان اَتھ منٛز، بہٕ کَرٕ پَنُن موٗجوٗد تُہۍ زیُن کِنہٕ یِمَن، بہٕ جُٹ بَننہٕ خٲطرٕ چھُس تَیار کیٚنٛہہ. ییٚلہِ مےٚ بوٗز یہِ کٲنٛسہِ ییٚتہِ گژھان ڈِپاٹمٮ۪نٛٹَس اَتھ تُل نہٕ مےٚ اٮ۪سٹِمیٹ تہِ، اٮ۪سٹِمیٹ تہِ گوٚو بَدَل تہِ اٮ۪سٹِمیٹ تہِ، مےٚ دیُتُکھ نَمبر تِمو تہِ، دوٚپُکھ اَسہِ چھُس بارہمولہ، بارہمولہ پٮ۪ٹھ تہِ گٔے آز 3 ؤری چَلان. سٲنۍ حُکُم چھا گورمٮ۪نٛٹ مودی صٲبَس کیٛاہ ووٚن؟ 2 ؤری کِنہٕ 8 ؤری کیٛاہ حُکُم منٛز تَنہٕ پٮ۪ٹھ تہِ یَتھ گوٚو نہٕ. مےٚ دوٚپ کَرنہٕ گورمٮ۪نٛٹ بَنان یِتھ پٲٹھۍ لوٗکَن آواز تُلنہٕ خٲطرٕ، لوٗکَن آواز گٔے نہٕ برٛونٛہہ کُن کینٛہہ. مےٚ کٔر بَس پَتہٕ مےٚ دوٚپمَس مےٚ چھُ